سورُے دُنیا مُشکِلاتن اندر، سٲرٕے کٔشیٖر مُشکِلاتن اندر، سٲری گرٕ مصٲیبن تہٕ مُشکِلاتن اندر نظرِ یِوان۔ بظٲہِر چھُ مکان، بظٲہِر چھِ دینار و درہم، بظٲہِر چھُ دُنیٲوی جاہ و حشمت، مگر ییٚلہِ أسۍ نظر چھِ تراوان پننِس أنٛدۍ پٔکِس کُن، نہ چھُ مول قرارس اندر، نہ چھُ نیٚچوٗ قرارس اندر، نہ چھُ موج قرارس اندر، نہ چھُ کوٗر قرارس اندر، نہ چھُ ونن وول سکوٗنس اندر، نہ چھُ بوزن وول سکوٗنس اندر۔ رب فرمان، ول ہیٚچھ، یہِ سکوٗن عطا کرن وول کُس، یہِ تکلیف ژلراون وول کُس؟ ول ہیٚچھ، یِہوٚے گٔے معرفت، ییٚمہِ سۭتۍ ژٕ کائناتس اندر کامیاب سپدکھ، ییٚمہِ سۭتۍ ژٕ کائنات منٛز نیرنہٕ پتہٕ برزخی زندگی اندر، عقبٕچ زندگی اندر کامیاب و کامران سپدکھ۔ رب فرمان، وَإِن يَمْسَسْكَ اللَّهُ بِضُرٍّ فَلَا كَاشِفَ لَهُ إِلَّا هُوَ۔ ہرگاہ تۄہہِ منٛز کٲنٛسہِ تکلیف تھپھ کرِ، چھا کانٛہہ یُس أمِس یہِ تکلیف ژلرایہِ؟ رب فرماوان، کانٛہہ چھُس نہٕ زرٮ۪ر دوٗر کرن وول سوائے حضرت اللہ۔ پروردگار، از کر سٲنۍ ہم تہٕ غم دوٗر، از کر سٲنۍ پریشٲنی دوٗر، از کر سانٮ۪ن مُشکِلاتن سہل تہٕ آسان۔ آمین یا رب العالمین۔ وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ۔ ہرگاہ رب یژھِ کٲنٛسہِ خیر واتناوُن، رٕژر واتناوُن، کامیٲبی تہٕ کامرٲنی سۭتۍ ہمکنار کرُن، رب فرماوان پانے، وَإِن يُرِدْكَ بِخَيْرٍ فَلَا رَادَّ لِفَضْلِهِ۔ یِمن توریو فکرِ میٲنۍ ذاتِ مبارک یا رسول اللہ صلی اللہ علیہ وسلم، یِمن توریو قدرت وول رب فکرِ یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رب چھُ یژھان کٲنٛسہِ خیر واتناوُن، کانٛہہ چھُس نہٕ ٹھرِ یِنہٕ وول۔ يُصِيبُ بِهِ مَن يَشَاءُ مِنْ عِبَادِهِ وَهُوَ الْغَفُورُ الرَّحِيمُ۔ یہِ کینٛژھا بہٕ یژھان چھُس، تہِ چھُس پننٮ۪ن بندن واتناوان، پننٮ۪ن بندن عطا کران یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس رب پروردگارس چھُنہٕ کانٛہہ ٹھرِ یِنہٕ وول، أمِس ربس چھُنہٕ کانٛہہ ٹھرِ یِنہٕ وول، أمِس ربس چھُنہٕ کانٛہہ سوال کرن وول، أمِس ربس چھُنہٕ کانٛہہ شریٖک۔ یہِ کیٛاہ دِ مُصیبتن اندر، یہِ کیٛاہ دِ خٲرس اندر، یہِ کیٛاہ دِ رٕژرس اندر، یہِ کیٛاہ دِ کامیٲبی اندر، ہُہ کیٛاہ دِ ناکٲمی اندر، ہُمِس کیٛاہ دِ پریشٲنی، ہُمِس کیٛاہ دِ قرض دٲری، ہُمِس کیٛاہ دِ کورے یوت، ییٚمِس کیٛاہ دِ نیٚچی تہٕ کورِ، ہُمِس کیٛاہ دِ سٲری اولاد آباد، ییٚمِس کیٛاہ دِ غٲر آباد۔ رب دِیِن نجات۔ رب فرماوان، مےٚ چھُنہٕ کانٛہہ سوال کرن وول، مےٚ چھُنہٕ کانٛہہ ٹھرِ یِنہٕ وول۔ بیٚیہِ جایہِ سمجھاوان سورۃ الزمر کہِ حوالہٕ، مخاطب یِوان ٹھہراونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، وَلَئِن سَأَلْتَهُم مَّنْ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ لَيَقُولُنَّ اللَّهُ۔ ہرگاہ یِمن تُہۍ سوال کٔرِو، یِمن ؤنِو تُہۍ آسمانن ہُنٛد پٲدٕ کرن وول، زٔمیٖنن ہُنٛد پٲدٕ کرن وول کُس چھُ؟ یِم ہسا دِنے جواب، آسمانن تہٕ زٔمیٖنن ہُنٛد پٲدٕ کرن وول چھُ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ییٚلہِ یہِ چھُ تہٕ تیٚلہِ چھُ وۄنۍ رسول اللہ صلی اللہ علیہ وسلم آسہِ یِوان وننہٕ، وۄنۍ تار یِمن کتھ فکرِ، یِمن نہٕ وُنہِ 40 ؤری گُزرنہٕ بعد، 30 ؤری گُزرنہٕ بعد، 50 ؤری گُزرنہٕ بعد، 60 ؤری گُزرنہٕ بعد اللہ تعالیٰ سٕنٛز معرفت چھِ حٲصِل سپدمٕژ۔ یِم وُنہِ چھِ اتھ اندر بے بہرا نظرِ یِوان، بے خبر نظرِ یِوان، کمزور نظرِ یِوان۔ یِمن لحظاتن ہُنٛد مقصد چھُ یِہوٚے، تاکہِ بندگی ہُنٛد رشتہٕ گژھِ مضبوٗط۔ کٔمِس سۭتۍ؟ با حضرت اللہ۔ أسۍ سٲری چھِ اَکہِ نَکہٕ بیٚیہِ طریٖقہٕ کمزوری ہٕنٛدۍ شِکار، نوتوٲنی ہٕنٛدۍ شِکار، مگر یِمے لمحات ہیٚکن اَسہِ طاقت بخشِتھ، یِمے لمحات ہیٚکن اَسہِ معرفت دِتھ، ییٚلہِ أسۍ بوزن وٲلۍ بنو، ہیٚچھن وٲلۍ بنو اور پننِس پانس اصلاح کرن وٲلۍ بنو۔ اگر یِم جواب دِن، آسمانن ہُنٛد پٲدٕ کرن وول چھُ رب، زٔمیٖنن ہُنٛد پٲدٕ کرن وول چھُ رب، تیٚلہِ کٔرِہُکھ وۄنۍ یورٕ سوال، قل افرأيتم ما تدعون من دون الله۔ اے لوٗکو، کیٛاہ تۄہہِ چھُنہ وٕچھُن تگان؟ اے لوٗکو، کیٛاہ تۄہہِ چھُنہ علم حٲصِل تگان کرُن؟ ما تدعون من دون الله، یِمن تۄہہِ اللہ تعالیٰ ہس بغٲر چھُو ناد دیُن، ؤلِو بہٕ تارہو فِکرِ۔ إن أرادني الله بضر هل هن كاشفات ضره۔ یِمن تُہۍ اللہ تعالیٰ ہس بغٲر چھِو منگن وٲلۍ بنان، یِمن نِش تُہۍ گژھن وٲلۍ چھِو بنان، یِمن نِش تُہۍ یٲری ژھانڈن وٲلۍ چھِو بنان، یِم تُہۍ پنٕنۍ مأوا تہٕ ملجا چھِو دٲنمٕتۍ، یِمن تٲرِو کتھ فکرِ۔ قل افرأيتم ما تدعون من دون الله إن أرادني الله بضر هل هن كاشفات ضره۔ کیٛاہ اگر اللہ تعالیٰ مےٚ سۭتۍ یژھِ کُنہِ قٕسمٕچ کانٛہہ تکلیف، یِمن باقین چھا طاقت یِم ہیٚکن مےٚ سُہ تکلیف دوٗر کٔرِتھ؟ چھُکھ طاقت؟ امہِ پتہٕ چھُ بیٚیہِ تہِ فرماوان رب کائنات، یِمن ؤنِو، او ارادنی برحمۃ هل هن ممسکات رحمته۔ ہرگاہ اسہِ سۭتۍ یژھِ اللہ تعالیٰ کُنہِ قٕسمٕچ کانٛہہ خیر، کُنہِ قٕسمٕچ کانٛہہ رحمت، کیٛاہ یِمن چھا طاقت یِم ہیٚکن اللہ تعالیٰ سٕنٛدِس رحمتس ٹھرِتھ؟ ہیٚکہِ نا یِتھ؟ یِمن ؤنِو، فرمٲیِو، قل حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی، مےٚ تکلیف ژٔلراون وول، مےٚ رٕژر عطا کرن وول۔ قل حسبی اللہ، میانہِ خٲطرٕ چھُ کٲفی میون معبود برحق، یسُن نامِ نٲمی تہٕ اسمِ گرٲمی چھُ اللہ جل جلالہ جل شانہ، علیہ یتوکل المتوکلون۔ أمۍ سٕے پٮ۪ٹھ چھِ پژھِ وٲلۍ، أمۍ سٕے پٮ۪ٹھ چھِ یقیٖن وٲلۍ، أمۍ سٕے پٮ۪ٹھ چھِ بھروسہٕ کرن وٲلۍ بھروسہٕ کران۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِہوٚے چھُ گۄڈٕنیُک مقصد ییٚمہِ مجلس ہُنٛد، تاکہِ اَسہِ گژھِ پنُن رشتہٕ بندگی ہُنٛد مضبوٗط کٔمِس سۭتۍ؟ پننِس معبوٗدِ برحقس سۭتۍ۔ یہِ چھُ گۄڈٕنیُک مقصد۔ اسلاف ٲسۍ أتھۍ چیٖزس اندر مستحکم تہٕ مضبوٗط، تِم گٔے کامیاب، تِمن تہِ آیہِ مُشکِلاتن تہٕ مصٲیبن ہٕنٛدۍ لہدات آیہِ۔ خواہ ییٚلہِ تُہۍ تاریٖخ پٔرِو، میٲنۍ گوٚبٕرۍ، میٲنۍ عزیٖز، میٲنۍ شفیٖق، وۄنۍ چھُ تازٕ انتقال کوٚرمُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ ابا بکر صدیق سُنٛد دورِ خلافت اور یکدم گٔے کذاب نبی گٔے کھڑا، یِمن ہٕنٛز پیشن گویی ٲس کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختلف گٔے کھڑا، مسیلمہ کذاب گوٚو کھڑا، اسود عنسی گوٚو کھڑا، اور یہِ گوٚو یمنس اندر کھڑا اسود عنسی۔ مگر اکھ مسلمانہ اوس، أمِس دیُت غٲرتن چیلنج، دوٚپُن، ژٕ کیٛازِ کرکھ نہٕ أمِس نبوتس دعویٰ کرن وٲلِس چیلنج؟ أمِس کیٛازِ چھِنہٕ یہِ کتھ فکرِ تٔرمٕژ، ٲخری پیغمبر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم؟ یہِ گوٚو أمِس دربارس اندرٕے، دوٚپنس، ژٕ چھُکھ کذاب، ژٕ چھُکھ اپزیور، ژٕ چھُکھ نہٕ پننِس نبوتس اندر پٔزیور، ژٕ یہِ باز امہِ دعویٰ نِش۔ الٹہٕ گوٚو یہِ أمۍ سٕے مُسلمانس عذابس منٛز گرفتار کران۔ أمۍ سٕنٛدِ خٲطرٕ آو نار تیار کرنہٕ، یہِ آو نارس تراونہٕ، اور نارس کوٚر گُلزار ذاتِ پاکہِ حضرت اللہ۔ کرکھ نا از سٲنِس نارس تہِ گُلزار، سانٮ۪ن والدینن ہٕنٛدِس نارس تہِ گُلزار۔ از کرُکھ سٲنۍ اسلاف تہِ کامیاب، از کرُکھ ونن وٲلۍ تہِ کامیاب، از کرُکھ بوزن وٲلۍ تہِ کامیاب۔ آمین۔ أمِس صاحبس سٕنٛدِ خٲطرٕ تہِ آو نار تیار کرنہٕ۔ ییٚمۍ نا اسود عنسیس کوٚر انکار، دوٚپنس، ژٕ چھُکھ نہٕ پٔزیور پیغمبر، ژٕ چھُکھ اپزیور۔ رسول اللہ صلی اللہ علیہ وسلم چھِ ٲخری پیغمبر۔ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ تۄہہِ مردو منٛز چھِنہٕ کٲنٛسہِ ہٕنٛدۍ مٲلۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ اللہ تعالیٰ سٕنٛدۍ رسول، تِم چھِنہٕ رسول یوت کینٛہہ، وخاتم النبیین، تِم چھِ یہِ سلسلہٕ اختتام کرن وٲلۍ۔ امہِ پتہٕ چھُنہٕ کانٛہہ نوٚو نبی یِنہٕ وول۔ وۄنۍ چلہِ قیامتس تام سۄے نبوت یۄس پیش کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ مون نہٕ کینٛہہ، أمۍ کوٚر نار تیار، یہِ آو نارس تراونہٕ۔ کتھ آو تراونہٕ؟ نارس آو تراونہٕ۔ وٕچھِو رب زانُن کیٛاہ گوٚو، وٕچھِو ربس پٮ۪ٹھ یقیٖن آسُن کیٛاہ گوٚو، وٕچھِو ربس پٮ۪ٹھ بھروسہٕ آسُن کیٛاہ گوٚو۔ یہِ کھوٗژ نہٕ، یہِ گابریو نہٕ، یہِ ووٚتھ نارس، مگر نارس کوٚر أمِس تہِ گُلزار ذاتِ ذوالجلال حضرت اللہ۔ ییٚمہِ اُمتُک چھُ یہِ تابعی بُزرگ ابو مسلم خولانی، سٲری پٔرِو رحمت اللہ۔ تابعی بُزرگ، أمۍ سٕنٛدِس نارس تہِ چھُ گُلزار کوٚرمُت ذاتِ ذوالجلال حضرت اللہ۔ اسود عنسیَن ییٚلہِ یہِ وُچھ، أمِس گوٚو نہٕ بال تہِ بیٚیہِ کانٛہہ۔ أمۍ دوٚپ یِمن، "ہے، راتھ کیُتھُے ژٔلرٲیُن، جلایہِ وطن کٔرِن۔ اگر صُبحس لوٗکو یہِ معاملہٕ بوٗز، تِم سٲری کرن تس کورِ سٕنٛدِس نبوتس انکار، تِم بنن پٔتۍ دٲرۍ، تِم بنن وفادار، وفا شعار محمد رسول اللہ صلی اللہ علیہ وسلم۔" یِم ٹھہرٲیُن یتھ شہرس اندر، یہِ کٔرِن جلایہِ وطن۔ یہِ ووت مدینہ منورہ۔ کوٚت ووت؟ مدینہ منورہ۔ مدینہ منورہ اندر ییٚلہِ یہِ آو مسجد نبویس اندر، اتہِ گوٚو ملاقات با فاروق اعظم رضی اللہ تعالیٰ عنہ۔ فاروق اعظم چھُس پرژھان، "ژٕ کتہِ پٮ۪ٹھ آکھ، ژٕ کُس گوکھ؟" دوٚپنس، "بہٕ گوس عبداللہ بن صعب رضی اللہ رحمت اللہ علیہ۔" دوٚپنس، "ژٕ کتہِ پٮ۪ٹھ آکھ؟" دوٚپنس، "بہٕ آس یمنہٕ پٮ۪ٹھ۔" دوٚپنس، "تتہِ سپُد تازے واقعہ یِتھ پٲٹھۍ۔ مےٚ ون تہٕ، ژٕے ما چھُکھ سُہ صاحب ییٚمۍ سٕنٛدِس نارس چھُ گُلزار کوٚرمُت ذاتِ ذوالجلال حضرت اللہ؟" تاریخ لیکھان، أمۍ دوٚپُس، "بہٕ گوس ابو مسلم خولانی، بہٕ چھُس نہٕ عبداللہ ناوُک انسان۔" أمۍ یژھا پوشیدٕ تھاوُن پنُن پان۔ أمۍ دیُتُس رب العالمین سُنٛد قسم، دوٚپنس، "رب سُنٛد چھُے قسم، وۄنۍ وَن پوٚز، ژٕے ما چھُکھ سُہ صاحب؟" ییٚلہِ رب سُنٛد قسم دیُتنس تہٕ دوٚپنس، "آ، بٕے گوس ییٚمۍ سٕنٛدِس نارس کوٚر گُلزار ذاتِ ذوالجلال حضرت اللہ۔" تھپھ کٔرنس تہٕ واتنووُن ابا بکر صدیق رضی اللہ تعالیٰ عنہ سٕنٛدِس خدمتس اندر۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، تھاوَن یاد، چشمو گوٚو اوٚش جٲری۔ دوٚپنس، شُکر بٔنِن میٲنِس رۄبس، بہٕ کرنوونس ییٚمہِ اُمت کِس تٔمِس صاحبس سۭتۍ ملاقات، توٚت تام دیُتنم نہٕ موت، یوٚتتھ تام ییٚمِس صاحبس سۭتۍ کرنوونس ملاقات، ییٚمۍ سٕنٛدِس نارس تِتھے پٲٹھۍ گُلزار کوٚر رۄبن، یِتھ پٲٹھۍ کوٚرُن خلیل الرحمان ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس نارس گُلزار۔ یِہوٚے چھُ گرس اندر، مگر حالات چھِنہٕ صحیح کینٛہہ اکنامکلی۔ خاندارِنۍ چھِ أمِس دَپان، ہے، أسۍ ہسا چھِ مٲلی طور کمزور۔ یہِ چھُ وعظ و تبلیغ کران، یہِ چھُ أمِس ایمان فکرِ تاران، یہِ چھُ أمِس رب العالمین سٕنٛز قدرت فکرِ تاران۔ دۄہا بنیو، أمۍ دیُتُس اکھ پونٛسہٕ، دوٚپنس، گژھ سا رسد ان، اوٹ ان۔ بچن چھُ رسد مۄکلیمٕژ، صُبحن ہسا چھِ فاقگی ہُنٛد شکار سپدُن اگر نہٕ رسد انکھ۔ یہِ گوٚو دُکانس پٮ۪ٹھ رسد اننہٕ خٲطرٕ۔ اتہِ آو سٲیِلہ، سٲیِل چھُ ونان، ہے، دِکھ نہ کینٛہہ فی سبیل اللہ۔ یِم چھِ دپان أمِس بیٚیِس گژھ۔ یہِ گوٚو سٲیِل بیٚیِس، مگر اتہِ میوٗل نہٕ کِہیٖنۍ۔ یہِ آو سٲیِل بیٚیہِ أمسٕے صاحبس، دِکھ نہ کینٛہہ فی سبیل اللہ۔ یہِ چھُس دپان، ہے، بیٚیِس گژھ، بہٕ چھُسے نہٕ دِنس قٲبِل وٕنکیٚنس کینٛہہ۔ یہِ گوٚو بیٚیہِ دُکاندارس منٛگنہِ، اورٕ تہِ گوٚو انکار۔ یہِ آو بیٚیہِ ابو مسلم خولانی، سٲری پٔرِو رحمت اللہ۔ بہٕ چھُسے ژےٚ ونان، مےٚ دِ سا کینٛژھا۔ أمِس اوس اکوے پونٛسہٕ دیُتمُت خاندارنہِ، یُتُے اوس گرس اندر۔ امہِ پتہٕ ییٚمہِ ساتہٕ أمۍ یہِ پونٛسہٕ أمِس غریٖبس تہٕ سٲیِلس دیُت، اوٹ روٗد اننَے، رسد روٗد اننَے۔ وۄنۍ ییٚمہِ ساتہٕ یہِ واپس پھیوٗر گرٕ کُن، یہِ کیٛاہ کرِ؟ صُبحن گژھِ نا فاقہٕ گی؟ بچہِ مرن نا فاقہٕ؟ بچن چھُنا ضروٗرت غذہُک؟ یہِ چھُ أکِس جایہِ وٕچھان، لٔکرِ وولا لٔکٕر ژٹان، أمۍ بوٚر ٹھیلس اندر کوٚش۔ امہِ پتہٕ ترٛووُن یِہوٚے کوٚش ٹھیلہٕ پننہِ خاندارنہِ ہٕنٛدِس کمرس کُن۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، تھاوَن یاد، شفیق میٲنۍ، تھاوَن یاد۔ پانہٕ گوٚو مسجد اندر اللہ تعالیٰ دارٕ پار کرنہٕ خٲطرٕ۔ دوٚپُن، وۄنۍ یِمہٕ بہٕ خۄفتن پٔرِتھ، خبر کیٛاہ آسہِ گرس اندر حالات، اللہ تعالیٰ چھُ بہتر زانان۔ اتہِ وٕچھِن بچہِ ژوٚٹ تناول کران، خاندارِنۍ تہِ۔ خاندارِنۍ ؤژھٕن، دوٚپنس، یُس از اوٹ اوس اوٚنمُت، یِہوٚے ٲسۍ زِ دۄہے انان۔ یِہوٚے اوٹ ٲسۍ زِ دۄہے۔ یہِ چھِ خاندارنہِ ونان، ہے، یہِ کیٛاہ اوٹا؟ ییٚلہِ أمۍ یہِ منظر وٕچھ، گرِ ژوٚٹ تہِ تیار، أمۍ ووٚن خاندارنہِ، دوٚپنس، ولہٕ زانُن پنُن پروردگار۔ ژےٚ دیُتُتھ مےٚ پونٛسہٕ یا نہٕ رسد، مگر بہٕ گوس یِتھ پٲٹھۍ سٲیلہٕ سُنٛد شکار۔ سٲیِل آو مےٚ بار بار برونٛہہ کُن، مےٚ دیُت تٔمسٕے۔ پتہٕ کریٛاے مےٚ یہِ عمل۔ پٔزۍ پٲٹھۍ چھُ ییٚمہِ کائناتُک پالن ہار ذاتِ پاکہِ حضرت اللہ۔ پٔزۍ پٲٹھۍ پزِ تٔمِس سۭتۍ رشتہٕ مضبوٗط تہٕ مستحکم، ییٚمِس پروردگارس کوٗشش چھُ تگان کیٛاہ بناوُن؟ اوٹ بناوُن۔ اگر از تہِ اسہِ رشتہٕ تگہِ جوڑُن پننِس معبوٗدِ برحقس سۭتۍ، از تہِ کرِ سٲنِس نارس گُلزار ذاتِ پاکہِ حضرت اللہ۔ جل شانہ جل ذکرہ۔ مگر مسلمانو، أسۍ چھِ دوٗریمٕتۍ پننِس معبودِ برحقس نِش، أسۍ چھِ دوٗریمٕتۍ پننِس مسجودِ برحقس نِش۔ اوے آو ییٚمہِ اُمتُک پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن آو وننہٕ، یِمن ؤنِو، فاعلم انہ لا الہ الا اللہ۔ اَ گوٚو مانُن۔ وۄنۍ بوٗزوٕ تۄہہِ آیتِ کریمہ۔ مانان ٲسۍ ہُم تہِ، یِمن ژٕ وٕنکیٚس مُشرِک چھُکھ ونان، تِمن تہِ ییٚلہِ سوال ٲسۍ کران، من رب السماوات والارض، کُس چھُ آسمانن ہُنٛد تہٕ زٔمیٖنن ہُنٛد رۄب؟ تِم تہِ ٲسۍ جواب دِوان، ذاتِ پاکہِ حضرت اللہ۔ مگر تِمن توٚگ نہٕ زانُن، یِہے زان دِنہِ آیاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یتھ حضرت شیخن تہِ ونیاو، شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ کیٛاہ فرمایان؟ دوٚپُن، ییٚمۍ تھٲے ستھ زٔمیٖن آسمان کنگے، بہٕ تٔسۍ منگے تہٕ مےٚ سُے دِیے۔ ادٕ ییٚلہِ بہٕ ژوٚلُس وۄنۍ أمۍ سٕنٛدِ دربار، تیٚلہِ ادٕ ییٚلہِ سُہ روشم ہنگ تہٕ منگے۔ بہٕ چھُس نہٕ منگنٕے، بہٕ چھُس نہٕ اتھے کھڑا کران، بہٕ چھُس نہٕ دعا منگان، بہٕ چھُس نہٕ سجدٕ کران، بہٕ چھُس نہٕ قیام کران، بہٕ چھُس نہٕ رکوع کران، بہٕ چھُس نہٕ سٲیِل بنان، بہٕ چھُس نہٕ رب العالمین سٕنٛدِ دربارٕ گداگر بنان۔ کیٛاہ دیو ربن کوٚر بیان، یا ایھا الناس انتم الفقراء الی اللہ واللہ هو الغنی الحمید۔ ہتا کوٚت چھُکھ دوران میانہِ بندا؟ ژے فقیٖر چھُکھ، ژے محتاج چھُکھ، ژے کمزور چھُکھ، ژے نوتوان چھُکھ۔ امیر کُس چھُ؟ واللہ هو الغنی الحمید۔ پٔزۍ پٲٹھۍ چھُ یِہوٚے پروردگار یُس امیر تہٕ یُس تعریفن قٲبِل۔ یِمن نِش ژٕ گژھان چھُکھ، تِم چھِ پانہٕ محتاج، تِم چھِ پانہٕ گداگر، تِم چھِ پانہٕ فقیٖر در دربارِ حضرت اللہ۔ خزانہٕ وول چھُ ذاتِ ذوالجلال حضرت اللہ۔ کۭتیاہ خزانہٕ؟ مسلم شریفُک مشہوٗر حدیث مبارک۔ یا عبادی لو ان اولکم و آخرکم و انسکم و جنکم قاموا فی صعید واحد۔ اے میانیو بندو، تُہۍ اولینن اندر چھِو، تُہۍ آخرینن اندر چھِو، تُہۍ انسانن اندر چھِو یا جنو اندر چھِو، قاموا فی صعید واحد، تُہۍ سٲری گٔژھِو أکِس میدانس اندر کھڑا۔ آیا سا، بہٕ کورِ مول، ژٕ کورِ مول، بہٕ گوٚبرٕ مول، ژٕ گوٚبرٕ مول، بہٕ عیال بار، ژٕ عیال بار، بہٕ دُکاندار، ژٕ دُکاندار، بہٕ تٲجِر، ژٕ تٲجِر، بہٕ زمیٖندار، ژٕ زمیٖندار، بہٕ بے روزگار، ژٕ بے روزگار، یِم چھِ تہٕ تِم سارنٕے ناد دِوان ذاتِ ذوالجلال حضرت اللہ۔ کیٛاہ چھُکھ برباوان؟ دپان چھُکھ، تُہۍ آیوٕ أکِس میدانس اندر پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ۔ از تہِ چھِ أسۍ آمٕتۍ، چھِنا آمٕتۍ؟ معلوم چھُ کٔمِس؟ علیم بذات الصدور۔ بظٲہِر چھُ وضو کٔرِتھ نیران، بظٲہِر چھُ پلو لٲگِتھ نیران، بظٲہِر چھُ تیٖل مٔتھِتھ نیران، بظٲہِر چھُ خوشبو مٔلِتھ نیران، مگر ییٚلہِ حالات چھِ وٕچھان پننِس بٲے سٕنٛدۍ، پننِس ہمسایہِ سٕنٛدۍ، پننِس یارن تہٕ دوستن ہٕنٛدۍ، دِل چھِ چھلنہِ گٔمٕتۍ سارنٕے۔ مصیبت چھِ گیراو کٔرِتھ، مشکلات چھِ گیراو کٔرِتھ، کمزوری چھِ گیراو کٔرِتھ، گرن اندر چھُ چینٕے رومُت، سکوٗنٕے رومُت، قرض دٲری چھُ نال وولمُت، تجارت چھُ مُتٲثر گوٚمُت، فصل چھُ مُتٲثر گوٚمُت۔ پروردگار، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ 16 پٮ۪ٹھ ووت سون تجارت مُتٲثر، سٲنِس فصلس تہِ نۄقصان، سٲنِس کاروبارس تہِ نۄقصان، سٲنۍ جوان تہِ پریشان، سٲنۍ گوٚبرۍ تہِ پریشان، ماجہِ تہِ پریشان، کورِ تہِ پریشان، زِٹھۍ تہِ پریشان، کٲنٛسہِ تہِ پریشان۔ اے پریشٲنی دوٗر کرن والہِ پروردگار، از چھِ آمٕتۍ چانہِ دربار وۄمید سان واللہ۔ یہِ جماعت چھے نہٕ ژےٚ بغٲر کٲنٛسہِ منگن واجِنۍ، یہِ جماعت چھے نہٕ ژےٚ بغٲر کٲنٛسہِ جُکن واجِنۍ۔ گۄناہ گار چھِ، عیب دار چھِ، کمزور چھِ، مگر چٲنۍ دٕرٕے ییٚلہِ اتھٕ تھوٚد وۄتھن، یہِ وۄتھن چانہِ دربار۔ چٲنۍ دٕرٕے ییٚلہِ ڈٮ۪کہٕ نٮ۪من، یہِ نٮ۪من چانہِ دربار۔ چٲنۍ دٕرٕے ییٚلہِ مسلہٕ پیش یِوان، یہِ کرن پیش چانہِ دربار۔ رۄب فرماوان، آیوٕ سٲری اولین آخرین، انسان تہٕ جن، پنٕنۍ پنٕنۍ حاجات ہٮ۪تھ رب العالمین سٕنٛدِ دربار۔ فاسألونی، منٛگوٕ ساروی پنُن پنُن حاجت میانہِ دربار۔ اگر بہٕ مہربان گژھو، گژھکھ نا از یتھ جماعتس مہربان؟ اگر بہٕ مہربان گژھو، فآتیت کل انسان مسألته، بہٕ رۄب گژھو مہربان، بہٕ کرو سارنٕے ہٕنٛدۍ جٲیز حاجات روا۔ از گٔژھۍ یتھ جماعتس تہِ مہربان۔ کیازِ؟ أسۍ سٲری چھِ پُروۄمید آمٕتۍ چانہِ دربار۔ ژےٚ چھُتھ ووٚنمُت، یُس میانہِ دربار منگن وول بنن، مےٚ چھِ شرم گژھان، بہٕ کڑس اتھٕ خٲلی۔ مےٚ چھُ حیا گژھان، بہٕ کڑس اتھٕ خٲلی۔ رۄب فرماوان، ژٕ بن میانہِ دربار منگن وول، ژٕ بن میانہِ دربار جُکن وول، ژٕ بن میانہِ دربار پنٕنۍ حاجات پیش کرن وول۔ بہٕ چھُسے خزانہٕ وول، بہٕ چھُسے طاقتہٕ وول، بہٕ چھُسے قۄدرت وول۔ کۭژاہ قۄدرت چھے مےٚ، ییٚلہِ بہٕ سارنٕے کرہو جٲیز حاجات روا۔ زانن والیو رۄب، ییٚمِس یُس حاجت آسہِ کرُس روا، ییٚمِس یُس حاجت آسہِ کرُس روا۔ از چھِ روحٲنی بیمار آمٕتۍ، تِمن کر شفا۔ از چھِ جسمٲنی بیمار آمٕتۍ، تِمن کر شفا۔ از چھِ لا علاج بیمار آمٕتۍ، تِمن کر شفا۔ از چھِ بے اولاد آمٕتۍ، تِمن کر اولاد صالح عطا۔ از چھِ قرض دار آمٕتۍ، سٲنِس قرضس کر نکھوت۔ از چھِ عیال بار آمٕتۍ، اسہِ کر پننہِ ڈیرٕ سیر۔ آمین یا رب العالمین۔ فرماوان، ییٚلہِ بہٕ مہربان گژھٕ، اولین و آخرینن، انسانن تہٕ جنن، تمامن ہٕنٛدۍ جٲیز حاجات کر روا۔ مےٚ چھُس تیُتھ خزانہٕ وول، یُس مےٚ خزانہٕ چھُ، تتھ خزانس گژھِ نہٕ تیٖژ تہِ کمی، ییٖژاہ کمی سمندرس منٛز أنٛگُج ڈُبونہٕ سۭتۍ سمندر کِس آبس گژھِ کمی۔ اگر سمندرس منٛز یہِ أنٛگُج بٔڈراوو، یتھ أنٛگجہِ کوٗتاہ آب لارِ؟ چٲنۍ تہٕ میٲنۍ عقل دی اورٕ جواب نا کے برابر۔ رۄب دپان، یہِ چھُ پاسِبل، اتھ سمندرس ہیٚکہِ آبس منٛز کُنہِ قٕسمٕچ کمی گٔژھِتھ، مگر ییٚلہِ بہٕ اولین و آخرینن، انسانن تہٕ جنن ہٕنٛدۍ سٲری حاجات کر روا، میٲنِس خزانس گژھِ نہٕ ییٖژ تہِ کمی، ییٖژ تہِ کمی۔ اوے آو ژےٚ تہٕ مےٚ وننہٕ۔ کیٛاہ وننہٕ؟ دوٚپُن، کُنٮ۪رے بودکھ، کُنٮ۪رو رودکھ، أمۍ کُنٮ۪رن دیُتنم کوتاہ جلاو۔ پتہٕ کتہِ یی بیٚیہِ کانٛہہ نظرِ؟ پتہٕ کتہِ گژھو أسۍ بیٚیہِ کٲنٛسہِ نِش جُکن وٲلۍ تہٕ منگن وٲلۍ؟ پتہٕ باسے سٲرٕے کائنات چھِ فقیٖر تہٕ گداگر، امیر چھُ بس ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ تجھ کو گلہ ہے کہ مجھے مدعا نہ ملا، مگر دینے والے کو گلہ ہے لینے والا نہ ملا۔ چھُکھ ونان، ہے، مےٚ چھِنہٕ حاجاتن روٲیی، مگر ژٕ کر بنیوکھ منگن وول در دربارِ حضرت اللہ؟ ترٛٮ۪ن انہِ گٹٮ۪ن اندر لوے نہٕ اد کٔمۍ؟ یونس پیغمبر علی نبینا علیہ الصلوۃ والسلامن۔ ترٛٮ۪ن انہِ گٹٮ۪ن اندر ووٚنُن، لا الہ الا انت سبحانک انی کنت من الظالمین۔ ژےٚ تہٕ مےٚ تہِ آو وننہٕ، ییٚلہِ ژٕ تہِ آسکھ غمن منٛز، از کُس چھُنہٕ؟ اگر بہٕ ونہٕ مجلس منٛز اتھٕ تُلِو تھوٚد، ییٚمِس نہٕ غم تہٕ پریشٲنی چھِ، کانٛہہ ہیٚکہِ اتھٕ تھوٚد تُلِتھ؟ مےٚ چھُنہٕ باسان کانٛہہ آسہِ یُس پُرسکوٗن زندگی آسہِ بسر کران، ییٚمِس نہٕ مصٲیِب تہٕ مُشکلات آسن۔ ژےٚ تہٕ مےٚ تہِ آو وننہٕ، ییٚلہِ ژےٚ تہِ آسن، مےٚ تہِ آسن مُشکلات، یِتھ پٲٹھۍ أمۍ پیغمبرن مۄنگ رب العالمین سٕنٛدِ دربار، ژٕ تہِ بٔنۍ زِ منگن وول۔ اکہِ لٹہِ منگ، ترٛیٚیہِ لٹہِ منگ، پانٛژِ لٹہِ منگ، ستہِ لٹہِ منگ، لا الہ الا انت سبحانک انی کنت من الظالمین۔ ربن دیُت جواب، دوٚپُن، یہِ بنیو سمندر چہِ انہِ گٹہِ منٛز گاڑِ ہٕنٛدِس شِکمس منٛز منگن وول۔ گۄڈٕ کیٛاہ کوٚرُن اعتراف؟ سمجھن ٲسۍزیو میٲنۍ گوٚبرۍ۔ لڑایہِ تہٕ جھگڑٕ بغٲر، فتنہٕ فساد بغٲر، گۄڈٕ کوٚرُن اعتراف، لا الہ الا انت، چھُنہٕ کانٛہہ معبوٗدِ برحق، اگر چھُ، سُہ چھُ ذاتِ پاکِ حضرت اللہ۔ سبحانک، ژٕ چھُکھ پاک تہٕ منزہ۔ انی کنت من الظالمین، مےٚ کوٚر پانے پننِس نفسس پٮ۪ٹھ ظُلم عرشہِ والیا۔ مگر وۄنۍ چھُس یہِ اعتراف کران، وۄنۍ کوٚرُم ییٚمہِ مُصیبت نِش آزاد۔ ربن تھوو قیامتس تام ژےٚ تہٕ مےٚ پیغام۔ دوٚپُن، فاستجبنا لہ۔ مےٚ کوٚرمس منٛگُن قبوٗل، مےٚ کوٚرمس دُعا قبوٗل۔ کرکھ نا آز سون منٛگُن تہِ قبوٗل؟ کرکھ نا سون منٛگُن قبوٗل؟ کرکھ نا سون جُکُن قبوٗل؟ کرکھ نا سٲنۍ دُعا قبوٗل؟ آمین یا رب العالمین۔ فاستجبنا له، مےٚ کوٚرمس دُعا قبوٗل، ونجیناہ من الغم، بیٚیہِ دیُتمس غمو نِش نجات۔ یُتُے یوت نہٕ کینٛہہ، وکذالک ننجی المؤمنین، بیٚیہِ چھُس بہٕ یِتھَے پٲٹھۍ قیامتس تام مومنن غمو نِش نجات دِنہٕ وول۔ مگر کر؟ ییٚلہِ میانہِ دربار بنن منگن وٲلۍ، میانہِ دربار بنن جُکن وٲلۍ۔ چانہِ تہٕ میانہِ منگنٕچ چھِ آسان تٲر، سبحان ربی الاعلیٰ۔ چانہِ تہٕ میانہِ منگنٕچ چھِ آسان تٲر، چانہِ تہٕ میانہِ اتھٕ تھوٚد تُلنٕچ چھِ آسان تٲر۔ رب العالمین چھُے کران آسمانہِ دُنیاہس پٮ۪ٹھ نزوٗل رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر۔ آلو چھُے کران، دپان چھُے بٮ۪مار ساروٕے ترٛووُکھ، کانٛہہ چھُے نہٕ خبرِ یِنہٕ وول۔ دپان چھِ، 2 رٮ۪تھ گٔیی بٮ۪مار، 3 رٮ۪تھ گٔیی بٮ۪مار، 4 رٮ۪تھ گٔیی بٮ۪مار، ماس تہِ چھَنہٕ خبرِ یِوان، ماسوٗ تہِ چھُنہٕ خبرِ یِوان، ہمساے چھُنہٕ خبرِ یِوان، یار دوس چھِنہٕ خبرِ یِوان، سٲری پننِس پننِس کارس سۭتۍ آوُر۔ ژےٚ چھُے نہٕ تریشہِ گِلاس پِلناوَن وول آسان کانٛہہ، ژےٚ چھُے نہٕ تھپھ کرن وول آسان کانٛہہ، مگر رٲژ ہٕنٛدِس ترٛیٚیمِس حصس اندر چھُے آسمانہِ دُنیاہس پٮ۪ٹھ نزوٗل کران پروردگار تہٕ آلو چھُے کران، دپان چھُے، ولہٕ ژٕ چھُکھا دکہٕ زد، ژٕ چھُکھا کمزور تہٕ نوتوان، ژٕ چھُکھا بٮ۪مار، لاے ناد، نادس تھایی اجابت پروردگار، منگنس تھایی شوٗب ذاتِ ذوالجلال حضرت اللہ۔ ولہٕ غلط چھُیا گوٚمُت مولوی صٲبٕنۍ پٲٹھۍ 10 ؤرین، 20 ؤرین، ولہٕ گۄنہو سۭتۍ چھُکھا آلوٗدٕ گوٚمُت، ولہٕ گۄنہو سۭتۍ چھُ یہِ دِل آمُت سٮ۪ٹھاہ زیادٕ کرٛہُن ندرِ، ولہٕ وٕنکیٚنس منٛگ پننٮ۪ن گۄنہن مغفرت، مغفرت کری ذاتِ پاکہِ حضرت اللہ۔ ونن وٲلۍ ووٚن، ژےٚ کر توٚگُے اوٚش ہٲرِتھ علمدارُن، یِتھے رحمت وسان چھا آسمٲنی۔